لا يزال الخير حيا لا يزال إن في الدنيا سلاما وظلال أخبر الأيام أنها في وصال قم بنا وانظر لآيات الجمال قم بنا وانظر لآيات الجمال وصحبه ومن تبعهم بإحسان إلى يوم الدين أما بعد আল্লাহ তাআলা শুন হামদ সানা দরুদ সালাম ইসে নবী রহমত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পেট আল্লাহ তাআলা ওলিন ইয়াত মাজলিস পান্নে রহমত সৈত পান্নে বরকত সৈত পান্নে মাগফিরাত সৈত আশি ইয়াত জামিয়া আহলে হাদিস চাকি মাসানাস আন্দার জামিয়া আহলে হাদিস হালকে বাগি মাহতাব ওর ইশু সহিহ বুখারী শরীফ দারস ইতনাস চালান আশি কিতাবুল ওযু আস আন্দার अहादीस मुबारक पारन मोहतरम पारन एजुक बाब हाफिज साहब बिस्मिल्लाहिर रहमानिर रहीम बाब मन मजमजा वस्तन शका फिल गर्ब मिन गर्बतिन वाहिदतिन अन अब्दुल्लाह इब्ने ज़ैद अन्नहु अफरग मिन अल-इनाय अला यदैहि फगसलहुमा सुम्मा गसला अव मजमजा वस्तन शका मिन कफ्फतिन वाहिदतिन ففعل ذلك ثلاثا فغسل يديه الى المرفقين مرتين مرتين ومسح براسه ما اقبل وما ادبر وغسل رجليه الى الكعبين ثم قال هكذا وضوء رسول الله صلى الله عليه وسلم يمشي حضرت عبد الله بن زيد رضي الله تعالى عنه وضوء هشنا والنبي كريم صلى الله عليه وسلم كيف پٹن شو وضوء هشنومت يمو كور گڈ پان وضوء اور یم ساتن وضو مخلوق کریت تم پت فرموخ ہا کزا وضو رسول اللہ صلی اللہ علیہ وسلم اتھے پٹ رسول اللہ صلی اللہ علیہ وسلم نے وضو اخت وضو اس اندر جی مو فرمو امیک اکثر نقط چون استامت مختلف احادیث مبارکن اندر آمد یت اندر چھ اخ علاوہ چیز جسن چھ سگو یہ کہ یمو ترین پنن اتھ آبس مس کے بلکہ آبی تروخ اتھن پٹھ اگر چھ یم رات کیت یا دوہلی نندر پت اس نہ وتھمت کے ام پت چھ یم دویم مسئلہ کہ یمو ہسا کور اکی آب تھم سیتن پن یہ زن اسوس اتھ مس تروخ آب اور دست مس تروخ آب آب تلخ اکی ساتھ اتھے پٹھ نڑ ہسا چھ دہ لٹ اور کلس ہسا کورک مسا یور نوک پہ تام پت اون واپس اور اتھے پٹھ پن کھور ہسا چھلک ات اندر بیاکھ اک مسئلہ یہ تہ کہ انسان ہیک گوڑ مسئلہ بیان کرت پت دی دلیل یل زن کہ بعض جائن اس وچ گوڑ چھ دلیل پت چھ مسئلہ آمد بیان کرن گوڑ چھ یہ کہ کیا تو ہیکوا اس ہیت رسول اللہ صلی اللہ علیہ وسلم کتھ پٹھ کور وضو یہ چھ دلیل پت تم وون ات پہ ہسا کور پیغمبر صاحب وضو پت ہچنو تم وضو یت حدیث مبارکس مس یت اندر گوڑ آمت مسئلہ بیان کرنا اخرس پہ فرماؤن یتھے پہ ہسا اس رسول اللہ صلی اللہ علیہ وسلم وضو باقی نقطہ آئے تم سے پڑھ مت تم کڑو مسئلہ دونوں صحیح دونوں چیز درست بہتر انسان دب اگر دونوں درست افضل کیا افضل تمیک حالت آس تقاض کر اگر مسئلہ زیر بحث یہ دہران میں ضرورت کی تیل پہ انسان اتن دلیل دی مقدم کر تیل دی دلیل یتھ دلیل مکل ونت پتہ ون ام تور فکری ات پہ کر مسلس تعید اگر مسئلہ آس زیر بحث کہین تیل ہک انسان گوڑ مسئلہ سمجھ اور پتہ ون اسے میں یہ مسئلہ سمجھو ات دلالت کر کتاب اللہ نبی صلی اللہ علیہ وسلم سنت یا کیا آسن دلائی باب مسح رأس مرتن باب ات بارس اندر کہ کلک مسا ہسا یہ کرنا اکی ساتھ یہ عبداللہ ابن زید سن حدیث امو فرمو کہ اس نبی صلی اللہ علیہ وسلم وضو کور تاخ متعلق تمو انو آب اور ام پت کورک وضو ات چلک تری فیری ام پت ترک پن ات بانس اندر اسس بروک آب نست بروک آب تری تری فیری الگ الگ تروک ام سات تری لٹ آب ثم ادخل یده فی الاناء فغسل وجهه ثلاثا پتروک پن ات آبس مز تری لٹ شروک پن روی اور اتھے پٹھ نڑ چلک کھن وٹن تام البتہ عبداللہ بن زیدن یتن یتن تہ ہومت پیغمبر صبن وضو ام نڑ چلنے ہم تو دئی لٹ
مطلب یہ وچھو تو عبداللہ بن زید سندس روایت مز ونکس تھی عبداللہ بن زید سن روایت ات مز تیچھ تری لٹ مگر نر چھلنے سے ہومت دوئی لٹ اور کلس مسح کر اکی لٹ فمسح براسہ پتہ کور کلس مسح اقبل بیدیہ و ادبر بہما ثم ادخل یدہ فی الاناء فغسل رجلیہ پتہ ہسا چلک پن کھور تو یہ آو ات اندر ات روایت اندر مسح راسہ مرتن روی بیان کران کہ ام ہسا وون کہ پیغمبر صلی اللہ علیہ وسلم کور مسح کلس اکہ پھر لہذا اخ یہ معلق روایت تھی بے امہ علاوہ تھی چھ احادیث اندر ترن فکر کہ کالک مسح اسمت صرف کز پھر اکہ پھر اکس روایت اندر کالک مسح اس تری پھر مگر سو چھنہ روایت صحیح کہ سو شاز روایت اور شاز ضعیف قسم شاز گو یت مز سکہ روی آس کران پن خود زیادہ سکہ سنس مخالفت اوسک سنس آس کران مخالفت سو شاز روایت ابو داؤد اندر تات مز آمت کالس ہسا کورک مسا تری لٹ چھ ثبت کی زن صحیح احادیث محفوظ احادیث تمن مز یہ کہ کالک مسا آو کرنے اکی اکی پھر باب وضوء الرجل مع امرأته وفضل وضوء المرأة وتوزع عمر بالحميم ومن بيت نصرانية باب اخبار اندر کی اخ مرد ہے کہ پنے گھر واجنے سے وضو کرے یہ کوٹے اتن باتھ روم اور پت کرن وضو وفضل وضوء المرأة بے اخبار اندر کہ اگر زن نش آب اس بچو مت تم سے ہکوا وضو کرے زن چھ ام کر وضو پت چھ ات باٹے اندر یس ام بٹ اس تمس ادن سات مکسرس نشن یا ادن ات نیس نش ات باٹ تل چھ آب چھ ات باٹ مز یس اضافی آب چھ ام سے ہکہ مرد وضو کرے وتوزع عمر بالحمیم عمر رضی اللہ تعالیٰ سو کور وضو گرم آب ومن بیت نصرانیہ بیہ کور اتھے پیٹھ اکس نصرانی خاتون سند گھر وضو اس مسل چھ یہ دراصل یت پٹھ کہ کیا مردس تو زن چھ فرق ات بارس اندر اگر کانہہ محرم آسیا فی الحال ون ام امام بخاری رحمۃ اللہ علیہ واضح پٲٹھۍ حدیثس باب گوٚنمُت اگر کانہہ پننہِ گھر واجنہِ سۭتۍ اسہِ وضو کرُن باتھ روم چھُ وسیع یِم اژن دۄنوے یِکوٹ باتھ روم پتہٕ کران وضو کیاہ یہِ چھا جٲیز یا یِتھے پٲٹھۍ اگر یہِ چھِ پیی پٔتمٮ۪ن احادیثن منٛز پوٚر اسہِ مرد سُنٛد آب اگر بچومُت آسہِ مرد کرِ وضو اتہِ چھُ آب بچومُت بیاکھ مرد یہِ سُہ ہیٚکہِ وضو کٔرِتھ یِتھ پٲٹھۍ زن اسہِ احادیث امہِ برونٛٹھ آیہِ کیاہ اگر وۄنۍ زٔنۍ آسہِ آمٕژ گۄڈٕ باتھ روٗم أمِس آسہِ ییٚتہِ آب بچومُت سُہ ہیٚکیٛاہ یہِ مرد استعمال کٔرِتھ بیٚیہِ یِتھَے پٲٹھۍ کیٛاہ گرم آبہٕ سۭتۍ یِیا وضوٗ کِنہٕ کِہیٖنۍ یی نہٕ وضوٗ اَمہِ خٲطرٕ چھا ضروٗری کہِ یہِ گژھِ سردٕے آسُن یا یِتھَے پٲٹھۍ مُسلمان سٕنٛدِ گَرے چھا ضروٗری وضوٗ کَرُن اگر آب چھُ ٹینٛکی اَنٛدر مگر یہِ چھُ غٲر مُسلم سُنٛد گَرٕ کیٛاہ اَتہِ یِیا وضوٗ حدیث شاہ نافع عن عبداللہ ابن عمر عبداللہ ابن عمر رضی اللہ تعالیٰ نِش روایت کَران اَنَّهُ قال تِم چھِ فرمان كان الرجال والنساء يتوضؤون في زمان رسول الله صلى الله عليه وسلم جميعا مرد زن آس رسول الله صلى الله عليه وسلم ہن زمان یکوٹے وضو کران یس مراد چھ تم ہسا آس یکوٹے وضو کران امیک مطلب گو محرم پان وے غیر محرم نہ کی اور اگر کا انسان وے نسا جمیعا لفظ سے چھ ترن فکر غیر محرم لہذا امی حدیث مبارکہ تل ہسا گو ثابت کہ مرد تہٕ زنہِ ہسا ہیٚکن یِکوٹہٕ وضوٗ کٔرِتھ أکِس باتھ روٗمَس منٛز تیٚلہِ چھِ تَتھ کَم سے کَم یورٕ یہِ جواب کہِ یہِ ہسا آسہِ ہا پردُک حُکُم نٲزِل گژھنہٕ برونٛہہ پردٕکۍ احکام ییٚلہِ نٲزِل گٔے تَمہِ پَتہٕ نسا چھُنہٕ امہِ چیٖزُک اِجازت کہِ غٲر محرم مرد تہٕ غٲر محرم زنہِ یِم کیاہ گژھن وضوٗ کہِ عبادت خٲطرٕ أکِس جایہِ جمع اگرچہِ یہِ عبادت چھِ مگر امہِ خٲطرٕ چھُنہٕ یِمن اِجازت أکِس جایہِ جمع گژھُن کینٛہہ کیازِ کہِ یُس یہِ وضوٗ کرُن یہِ وضوٗوٕچ پروسیس چھِ اتھ منٛز چھُ قوی احتمال کہِ پردٕ یُس زن شرعن حُکُم چھُ روے ہسا تھٲیزیو بنٛد پردٕ یُس حُکُم چھُ نرِ تھٲیزیو بنٛد پردٕ یُس حُکُم چھُ کھۄر تھٲیزیو بنٛد ییٚلہِ أکِس انسانس وضوٗوُک ضروٗرت پیٚیہِ أمِس پٮ۪ن پننہِ نرِ ترٛاونہِ پردٕ نِشن یَلہٕ أمِس پیٚیہِ پَنُن روے ترٛاوُن یَلہٕ أمِس چھُ کَلَس مَسح کَرُن أمِس ہیٚکہِ ڈُپٹ ؤتھِتھ کَلہٕ پٮ۪ٹھ تھوٚد اَتھ اَندر چھِ زَبردست ہِچکِچاہٹ اَتھ اَندر چھِ زَبردست پریشٲنی اور یورٕ چھُ حُکُم نَسا پردٕ چھُے ژےٚ ضروٗری ییٚمہِ ساتَن حُکُم آسہِ پردٕ چھُے ژےٚ ضروٗری اور یورٕ آسہِ اَتھ اَندر پریشٲنی گوٚو اَتٮ۪نَس چھُ یہِ فِکرِ تَران کہِ مُقدم یہِ کَرنہٕ اَتھ صوٗرتَس اَندر پردَے
اور یم زن پردک آداب تا احکام تم چھ مؤخر تم چھ پت نازل گمت شروع اس من اجازت اس من پردک حوال کینسن چیزن مگر پوتو چھ احکام گمت نازل ایم برونٹ تی پوڑ ایس اخ حدیث سو سعودہ بنت زمع رضی اللہ تعالیٰ عنہ سن خبر تہ یاد پائے عمر صاحب صلی اللہ علیہ وسلم آئی عمر رضی اللہ تعالیٰ عنہ پنہ گھر واجن کرناوکھ پرد پنہ گھر واجن کرناوکھ پرد پیغمبر صاحب اس نے مانن توتام کیاز تم اس پیارن اللہ تعالیٰ سنز وحی تمہ حدیث مبارک تل تر فکر بنیادی ایسے لوگ پرد کرن کن بنیادی ایس نہ پرد کرن کہین بنیادی ایس نہ پرد کرن کہین بلکہ امہ علاوہ آیات و ست ثابت احادیث ست ثابت کہ لوک اس عبادت زانن خانہ کعبس اریان طواف کرو یزن اللہ تعالیٰ پر منع کر یلی صورت حال تبدیل گئی یلی اللہ تعالیٰ حکم دیت نسا حالت پنی بدلو بدلاو آو ات صورتس مز کہ پرداو کرنے گو یزن یہ پرد کرن حکم اس یوز دویم یوز بے پردگی ہن کلچر اس اس گوڑیو اور یمن اون ولا تبرجنا تبرج الجاہلیت الاولا یمن اون یدنینا علیہن من جلابی بہن ام ہی احکام لہذا فکر طور کہ اگر کا شخص یہ ونتی نسا ام تل طور فکر مرد و زانس کرن وضو یہ کوٹے تو بس یہ سے پارد نزل گسن برون ورنہ شے ام مز مراد اور یت پر یہ حدیث دلالت چھ کرن یہ ام نش امام بخاری رحمت اللہ علیہ سمجھ مت یم خدر تم یہ حدیث یہ دینس اونتی اما شو مراد الرجال والنساء من یعنی الرجل مع امراته ہر کا شخص پنی گرواج نس اور ایکس مرد شو اجازت یہ کہ پنی گرواج نس کونی وجہ موجب دی بلا وجہ تی یکوٹ باتھ روم اس مز ایت غسل کریت وضو کریت ضروریات پور کریت اتھ اندر شو کہ تی حرج تو ونی ضروریات کیا ہیکن یا وجوہات کیا ہیکن اس وجوہات ہیکن اس جی کی نماز ہن وقت چھ بالکل قریب جماعت وقت زین تی وس مرد تو بو یم مرد چھ یسن کی بو گوسس نہ انتظار کرن کی می اس چھ ہبر گسن جماعت پڑھ دی کرہ وضو گئی زین چھ یسن بج گسس نہ انتظار کرن کی کہ می چھ بچ وقتن و می گوسن بچ گسن ہوشار می گس تہ فرض نماز گسی اتمز یل می باج گے سوسانی پہ تولونی پہ خوان مز راتون یما کاری پیشاب پالوس پہ می گوس ایم ہومس تے اسا مجبوری ہومس تے اسا وقت بچاون خاطر یا ایتھے بیٹھن آب شو گھر مگر کم پہم چھ اچھن یہ تا ٹائم گیپ یوت جن یا مطلب بے کا وجہ چھ بیڑ باڑ چھ واریا اکی جا گو یہ واقعہ مینن اچھن بوٹ کینے بیڑ صحیح لنس لگ دہ نفر بلکہ ام کھت زیادہ سے کہ جائے یمن اس مطلب نا یہ وضو کرن یا غسل کرن ام پتہ گئی کم ایک ام اس ور تھمس رٹس ام اس ور تھو رٹس ام اس خاندارین اوڑ گھنٹا گسیت لن چ بونٹ بونٹ پکن ام اس مرد اس آئی ور ام اس گھر واجی چ تقریبا 5 نفر پات ام کور ام اس آلہ دم اس اچو یو کوٹے وقت بچاؤ خاطر کیا یمن اس یپ مطلب ام قسم ضرورت ہوئے کہ ہم اس پر انتظار کر یوتا چیر تام کہ جم چاہے کوٹ کہ من باش یا چن چونکہ شرن چن کا پابندی کہ نبر کے من پر وار یا مسن دانن تل جا مارت زین چاہے کوٹ باس مس اور اللہ تعالی سن جو فاضل تمن دون ایس اخ مس اجر کہ تاجنس وار یا من پان میں تے اتھ سن کا ہرج کے یم بزش اور کات پھلے کات پھلے تمن سار نی لوکن تامس ورز کات تمن لجی پتا ہے اپ چھن شریعت اس مس کا منع کہ یہ شرع ان جائز تو جب کہ چیز چھ پان حرام کرم تم سے چھ پان اس پر سختی ہے پر کرم سہولت چھن پر کرم جم چھ کہ تم چیز ہائی ہوک زمان اس رسول اللہ صلی اللہ علیہ وسلم زمان ہائی ہوک زمان اس صحابہ صحابیات ان زمان مگر ایک شب عبداللہ بن عمر کر بیان کان یتوزعون کان پچھو الرجال و النساء وی پڑھن میں کی میں پڑھ کان پت شود یتا وزا اون یلی کان گسنا فعل مضارع اس پر داخل امیک مطلب گو ہا پریزنٹ کنٹینیوس یس چھ سو حالت یس اخ موجود چھ اسن وچ اسن تسلسل سان یشن گاہ بے گاہ گومت کی یشن گومت اچانک پنی مجبوری موجب
या अकी जाए वाक़ा पेश कबल इसके कि तथ पे वन का हुकुम तो सो मकलो वाकई पे दुख वन कर कत कर जरूरत नोस नोस नान रिजाल वनसाऊत वजूना वजू कर मुसलसल तसलसल सान रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम जमानस मज अब्दुल्ला बिन उमर क्या वन फी जमान रसूलुल्लाह मुराद अगर हा ये गलत आ जमान उस रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम आज जमानस तो बेई जमानस खसूसियत फर्क क्या आज जमानस मज आसमान जमीन रेबत अगर यह गलत आ जिब्रील आकदम आमुत नबी सल्लल्लाहु अलैहि वसल्लम नश रब सुन फरमान हेत ये सहाबी ऐसा वन गालिबन जाबिर रज़ियल्लाहु तआला अन्हु पे गरवाजन नश अजल कर जायज अस मा यी सो हदीस बो वन तम सा अजल क्या गो तम वो कुन्ना नाज़िल वल कुरान यंज़िल दोपन ऐसे सहाब तम दोह तथ जमानस अंदर अजल कर और यपर उस कुरान तजिल ग दलील सहाबियन और अहलुल हदीस वन पकान सहाब कराम फहम मुतब दलील सहाबियन अजल किस जायज आसनस क्या कि वही हिंद जमानस मज सहाबे किराम यह अमल अंजाम दिवन अगर हा नाजायज आसा तेल आसा यम तरफ रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम पर वही नाजिल गमत इथे पर अब्दुल्लाह इब्न उमर रज़ियल्लाहु तआला फरमान फी जमान रसूलुल्लाह यसोस रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम दे जमानस अंदर ये मामूल मर्द जान इकोट गसूल कर अगर मर्द गसूल कर बचोमुत टबस मज आब यह नापाक कह अगर जन गसूल कर टबस मज बचोमुत आब यह नापाक अतन तरह फिक्र इस्लाम क्या रहमत दीन मर्दस तो जान मन इस्लाम कर्म इमो चीजों हवाल फर्क कह ये जन कि गैर इस्लामी नजरिया यहूद नसारा मुशरकिन बुत परस्त तम ऐसी खातून समझन सठा मनहूस तम ऐसी खातून समझन सठा बेबरकत लच कर्म और अगर चे ये कह तारीखी तौर पज कि अकोई कबील उस यम खातून जिंद कर दफन सारी ऐसा दफन कर अकोई कबील और तिमन तस वजह गोमुत तमि कबील कूर सस निकाह कर तैयार गमस पन्नि मर्जी पे बनमिस कबील किस लड़कस सत वसित कबील किस लड़कस सत तमिस वोन पन्नि कबील के लूको हे ये गस अस खजालत तुम कर ये कि तम मोन कि यीतिस कालस पंचायत ब्यूट पंचायत ये ब्यूट तद दब के सब वो यमन प्रसव फैसले गो न कह हमो वो यमो कहन फैसले गो दोपक यमन प्रसव सो कूर वस तम वो बरमला सारे ब्रोट कह मे ना चुन मालन सत कहीं बहस अमिस लड़कस सत निकाह कर राजी बह स अथ कबील समो वो अमिस दोपस है कूरी ऐ कर बरमला अवाम नासस ब्रोट कह शर्मन लिहाजा अमुक रिएक्शन ये नतीजे ये यम तम सान घर मैं सबील मूर जन तम करो जिंद दखल करो ये आर बर्दाश्त और नतीज द्रायस अबील सारी ऐसे यह कर बाकी कोरें बचा रचान मगर अगर चि तम तम जिंद रोजन हक दिवन मगर तम तम जिंद थ पे खदमत खात तम जिंद तम अम ख कि गरस मे बेहसियत इंसान और यमन न फसल कर हक यमन नरस मह अहम कम कर हक यम बिल्कुल आमो पस्त जानम यह तबक तो लच कोमत यह तबक मगर ये इस्लाम आव पैगम्बर सब सल्लल्लाहु अलैहि वसल्लम निशा हजरत उमर शिकायत है अर्ज कोरुन या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम जन हज खस नखस यम खस कालस मह रोब कर वापस क्या जन क्या रोब कर वापस तमो उस बूजमुत रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम कि तह मर्दस करन तकिद चुक तले बेहतर ये चे गरवाजी वन ऐश बेहतर अगर ऐ पान वन बुस रूद त चल पैगम्बर सब फरमो जन मुतलिक अम सात सहाबन कि तुम हेकि मामूली डांट डपट इमन कर अबू बकर सिद्दीक रज़ियल्लाहु तआला अन्हु अकदा नबी करीम सल्लल्लाहु अलैहि वसल्लम बे हजरत उमर रज़ियल्लाहु तआला अन्हु और अच्छे हजरत हफ्सा रज़ियल्लाहु तआला अन्हा सस पैगम्बर करीम सल्लल्लाहु अलैहि वसल्लम बड़ बड़ वापस वन पैगम्बर सब फरमो तमिस क्या था मत सब वापस रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम उमर रज़ियल्लाहु तआला अन्हु तमिस बाप सो मोल तम वो पन्नी बच्ची दोपस हे घर दे गंड मुरई
ژٕ کیٛاہ پیغمبر صٲبس واپس وۄتھان؟ تٔمۍ ووٚن مےٚ کیٛاہ خطا چھُ، ییٚتہِ چھِ سارے زَنہِ پیغمبر صٲبس واپس وۄتھان، ییٖژاہ گرٕ واجنہِ چھِ سارے چھِ واپس وۄتھان. عمر رضی اللہ تعالیٰ عنہ وٲتۍ پیغمبر صٲب صلی اللہ علیہ وسلم کُن، اگر حظ میٲنۍ گرٕ واجنہِ یِتھ پٲٹھۍ واپس وٲتۍ گردن مُرس، نبی کریم صلی اللہ علیہ وسلم ترٛوو تبسُم، اسُن ترٛوو پیغمبر صٲب صلی اللہ علیہ وسلم. اور ییٚمہِ ساتہٕ أسۍ یِم احادیٖث مُبارکہ چھِنہ وٕچھان، پیغمبر صٲبو کوٗتاہ دیُت زَنٮ۪ن بہتریٖن مقام، بہتریٖن درجہٕ، نَتہٕ ٲسۍ تِم اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم. مگر أمِس خاتوٗنہِ دِتُکھ اَکھ سٹیٹس اَکھ سماجس منٛز، أمِس دِتُکھ اَکھ مقام اَکھ گَرَس منٛز. ییٚلہِ نہٕ مسلہٕ حلٕے گوٚو پیغمبر صٲبَس، أمِس سلمہَس پرٛژھُکھ مَشوَر، مےٚ وَنیو لُکَن یِتھ پٲٹھۍ ہُدے بیٚیہِ کِس مقامَس منٛز، لُکو مونُے نہٕ. اور نٔتیٖجہٕ درٛاو یہِ، أمِس سلمہَن دیُت نبی صلی اللہ علیہ وسلمَس مَشوَر، اور نٔتیٖجہٕ درٛاو پیغمبر صٲب صلی اللہ علیہ وسلم پٔکۍ أکِس خاتوٗنہِ ہِنٛدِس مَشوَرَس پٮ۪ٹھ، اور اللہ تعالیٰ ہن ہٲو تَتھ مَشوَرَس اَندَر برکت تہٕ تَتھ اَندَر کامیٲبی. رسول اللہ صلی اللہ علیہ وسلم گٔے پَنٕنِس دعوتی مِشنَس منٛز تَمہِ ساتہٕ خاتوٗن ہِنٛدِ مَشوَرٕ سۭتۍ کامیاب. وٕنکیٚنَس چھِ دُنیاہَس منٛز کینٛہہ کَم فہم خاتوٗن، یا یِم اَمہِ خٲطرٕ چھِ یِوان مطلب نہ مِس لیٖڈ کَرنہٕ، یا یِم اَمہِ خٲطرٕ چھِ یِوان غلط پٲٹھۍ اِستعمال کَرنہٕ. تِم چھِ دَپان تُہۍ کٔرِو سانہِ آزٲدی ہِنٛز فِکِر، تِم چھِ دَپان ہے خاتوٗن گژھِ آسٕنۍ آزاد. لِبرَل ذہن ہیٚتھ چھِ وَسمٕژ، اور حقیٖقت چھِ یہِ کہِ یِم تہِ دُنیاہَس اَندَر خاتوٗن وٕنِس تام لِبرَل ذہن ہیٚتھ وَس، آزٲدی ہُنٛد نار ہیٚتھ وَس، تِم گٔے ہر مَرحلَس تہٕ ہر سطحَس اَندَر پریشان، تِم آیہِ حسرت ہیٚتھ واپَس. اور یِم راتھ تام آسہٕ لِبرَلِزم یَژھان، یِم راتھ تام آسہٕ آزٲدی نِسواں یَژھان، یا یِم اَتھ پٔتۍ کِنٮ۪تھ پَنٕنہِ وقتہٕ کینٛہہ زانَن وٲلۍ تہِ ٲسۍ اَتھ ٲسۍ حمایت کَران اَتھ پروگرامَس، تِمو کوٚر اَکہِ نَتہٕ بیٚیہِ طٔریٖقہٕ رجوٗع یِمو حرکَتو نِش، اَفسوٗس گوٚو تِمَن پَنٕنٮ۪ن حرکَتَن پٮ۪ٹھ. اور ٲخرَس پٮ۪ٹھ چھِ سارنٕے یہِ تَران فِکرِ کہِ اگر راحت چھُ کُنہِ منٛز اِنسٲنیت خٲطرٕ، اگر زَنہِ خٲطرٕ کُنہِ منٛز مقام چھُ، سۄ چھِ اِسلٲمی تعلیٖم، سۄ چھِ اِسلٲمی تربیت. البتہ چھُ مُسلمان مردَس یہِ ذہنَس منٛز تھاوُن، یہِ گژھِ نہٕ دَپُن ہے بہٕ چھُس تیٚلہِ مَرٕد ییٚلہِ مےٚ گَرٕ واجی آسہِ کھوژان، یہِ گوٚو نہٕ تیٚلہِ مَرٕد، تیٚلہِ چھَنہٕ أمِس تہِ دٔرِندَس فرقٕے کینٛہہ. ییٚتہِ آو اَکھ شخصا اَکھ مےٚ نِش، دوٚپُن مےٚ حظ چھُ طلاق کَرُن گَرٕ واجَس سۭتۍ. وۄنۍ پرُژھ مےٚ أمِس کیٛاہ وَجہ چھُ، ژےٚ کیٛاہ وَجہ چھُ طلاق، تٔمِس کیٛاہ خٲمی چھِ، ژےٚ کیٛاہ وٕچھُتھ تٔمِس منٛز غلط. دوٚپُن سُہ حظ چھِ یَژھان میٛٲنِس گَرَس منٛز گژھِ ہا آسُن زَنان راج، مگر مےٚ نہ حظ چھُنہٕ تہِ پَسنٛد. مےٚ دوٚپُس ژٕ ییٚمِس مولوی صٲبَس نِش آوُکھ مےٚ نِش، میٛٲنِس گَرَس منٛز تہِ چھُ زَنان راج، میٛٲنِس گَرَس چھِ حکوٗمت کَران میٛٲنۍ گَرٕ واجِنۍ، ژےٚ کیٛاہ توقع چھُے کہِ بہٕ دِمہٕ ژےٚ صحیح فٲصلہٕ، ژٕ گژھ بیٚیہِ کٲنٛسہِ نِش. دوٚپُن نہ حظ مےٚ بوٗز ژٕ چھُکھ شریعت زانان، بہٕ آوُس ژےٚ نِش. مےٚ دوٚپُس ییٚمۍ پیغمبر صٲبَن شریعت ہیٚچھنٲو، تِہنٛدِس گَرَس منٛز تہِ اوس چَلان خاتوٗنَن ہُنٛد، ژٕ کٔمۍ ووٚنُے زَنان راج گژھِ نہٕ آسُن؟ مےٚ دوٚپُس یَتھ قۄرانَس نِش ژٕ فٲصلہٕ ہیٚتھ آوُکھ، مےٚ کٔرِو فٲصلہٕ. کُنہِ جایہِ چھُنہٕ قۄرانہِ مجیٖدَس منٛز اللہ تعالیٰ ہَن فرمومُت گَرٕ یہِ کیٛاہ چھُ مَرد سُنٛد، ہر جایہِ چھِ گَرٕچ نٮ۪سبَت آمٕژ کَرنہٕ زَنٮ۪ن کُن. وَقَرنہٕ فی بُیوٗتہِ کُنہٕ، زَنیو بِہزیو پَنٕنٮ۪ن گَرَن منٛز. گَرا کٔمۍ سُنٛد وَننہٕ؟ زَنہِ ہُنٛد. اللہ تعالیٰ ہَن فرمو ییٚلہِ ہسا ژٕ أمِس گَرٕ واجنہِ طلاق دِکھ، یُتھ معاملہٕ گژھِ، لا تُخرِجوٗ ہُنہٕ مِم بُیوٗتہِ ہِنہٕ، یِم کَڑزِہوکھ نہٕ پَنٕنیو گَرو منٛز کینٛہہ، نَتہٕ کُم چھُ گَرٕ، چھےٚ مَردٕ سُنٛد. مگر اللہ تعالیٰ ہَن فرمو یِم کٔڑزِہوکھ نہٕ پَنٕنیو گَرو منٛز. دوٚپمَس ہے یِہٕنٛزٕے مَملَکَت چھِ، مَردَس چھَنہ یَڈ یِوان، یہِ چھُ دۄہَس آسان پھیران دوستَن سۭتۍ احبابَن سۭتۍ چَکَر کَران، باقٕے چھےٚ یَژھان کہِ وۄنۍ گوٚژھ گَرَس منٛز، یہِ آسہِ خبر کَتہِ، مگر گَرَس منٛز گٔژھ أمۍ سُنٛد سۄ بوٗت سٕنٛدۍ پٲٹھۍ پَرچایی آسٕنۍ توتہِ. گَرِ گژھِ أمۍ سُنٛد یِتھُے یاد پیٚیہِ مَرٕد چھُ تِمَن گٔژھ تھر تھر آژٕنۍ شُرٮ۪ن بٲژَن. یہِ چھا یی یَژھان؟ یہِ چھُنہ أمِس زَنہِ یَژھان کہِ یہِ گٔژھ گَرچہِ چار دیوٲری منٛز تہِ آسٕنۍ کُنہِ چیٖزٕچ اختیار تھاوان مٲلِک. پیغمبر صٲبو فرمو یَس زٔنۍ پَنٕنہِ گَرٕ منٛز پَنٕنہِ خانٛدار سٕنٛدِ مالہٕ منٛز کینٛہہ صدقہٕ کَرِ، تٔمِس چھُ پانَس تہِ ثواب، تٔمِس چھُ خانٛدارَس تہِ ثواب. نبی کریٖم صلی اللہ علیہ وسلم ہُنٛد دیٖن چھُنہٕ یہِ. پَتہٕ یِتھُے مےٚ أمِس ییٚمہِ طلاق ہیٚتھ اَہن حظ مَسلہٕ، ییٚلہِ مےٚ أمِس واریاہ واریاہ چیٖز کوٗرۍ کوٗرۍ، پَتہٕ باسیٚو مےٚ لاسٹَس پٮ۪ٹھ تٔمِس خاتوٗن چھُنہٕ اوسمُت کٕہٕنۍ خطا. یہِ چھِ مَرٕد بعض اوقات پَنٕنہِ طرفہٕ یِوان جذباتَن لاینہٕ، شرارتَس لاینہٕ. سُہ چھُ دَپان بہٕ چھُس تیٚلی مَرٕد ییٚلہِ مےٚ گَرٕ واجی آسہِ کھوژان. سُہ چھُنہٕ یہِ دَپان کہِ بہٕ چھُس تیٚلی مَرٕد ییٚلہِ مےٚ گَرٕ واجی آسہِ رٲز، بہٕ چھُس تیٚلی مَرٕد ییٚلہِ مےٚ گَرٕ واجی دِ خٲرٕچ گَوٲہی شہادت،
کیاز رسول اللہ صلی اللہ علیہ وسلم فرمو خیرکم خیرکم لی اہلیہ یا لی زوجیہ وانا خیرکم لی اہلیہ فرمو بوشست تاہمہ ساری خود بہتر پانیز گرکن بغتن سے ونکنس چھ باز اوقات کان زین مسلیڈ آسن گمز یا کنس گرس مز یوس ام قسمک مصیبت اللہ تعالیٰ بچین سارنے ام نش کہ تمس خاندار خراب خاندار تیز مزاج نتیجت سوچ نیر سڑکہ پہ پلے کارڈ ہیت کے سنے آزادی کود گئی نت امس خاتون خاطر نیک خاندار اس ام سند خاطر حسن حسین مضبوط قل خاندار گرمس واوس مصیبت پن پان دن بتھ اور عیال تو یہ خانداری امن چی رٹن یہ ڈال بنان یم چھ پتھ کن آسان امن چھ پتہ آسان کہ سانہ گرک انتظام کت پہ گسان سانس گرس مز کت پہ راحت تو خوشی واتن یم چھ آسان عش آرام کران مگر یہ خاندار چھ آسان بعض اوقات واریاہ زیادہ پریشانی ہند شکار لہذا یم ساتن اس ونو اسلامس اندر اللہ تعالیٰ سندس دینس اندر چھ زنین زبردست مقام مسلمان ہز خاتون مسلمان زین گھس زہن تہ پریشان گھن یہ گھس زہن تہ فکر مند گھن یم سات یو یہ لبرلزم یہ اخ عجیب تماش آونس کرنا سوشل میڈیا پہ خاتون ہند عالمی دہ پتہ آئی کی لیڈیز ہاؤن تم آس فحش کلام ہیت تم کارڈ ہیت ام قسم چیز ہیت کال یم سات اس وچ شکل اس زنین ہز نظر صبح یم سات اس وچ کس تام دیندار شخص غیرت مند جوان اس ووتمت تم اس تمن شکلن پہ ترومت کیا شیر مگر بہرحال انسان ہک پانی رائے ونت مے باسو تم سات سو شیر تراون گو غلط ہے کا ہک ونت سا سو غلط ون مے شتی تسلیم کیش اجتہادی معاملہ سو گے ام موجب غلط سو شیر تراون کیش یتن یل تمن شیر آئی تراون یاون پرزناون یہ کوس لیڈی شی یل نہ تک شیڈ اس کی یو سود باسن مسلمان ملکس مز انگریز خاتون یہ مسلمان ملکس مز مسلمان خاتون کی ام سیت اس فکر تارن کی یما شی ملک بدنام کرنے سازش یما شی مسلمان بدنام کرنے سازش کیا وچ اگر ونی کشیر مز وتن یتی خاتون تم کر احتجاج ہے ازدیسا آزادی اسلام نش مگر تم آسن آمت بدل کن علاق پہ کن سات شیڈ کری حکمت مگر کن سات شیڈ کری حکمت کی بعض اوقات انسان نون گسان پنہ چہرہ ست پنہ خد خال ست رنگ ست اس طرح فکر کہ نہ یہ گھس نا آسن مسلمان امی علاقہ کہیں وچ کشر اس پنہ شکل صورت الگ اور اللہ تعالیٰ سن شکر تم سے بنمت فی احسن تقویم غرن تو حسد یون کشیر مز یہ پریشانی یم کت پہ یہ خوبصورت یم کت پہ یہ رت یہ اللہ تعالیٰ سن اس پہ شکر کرن تم بنائے فی احسن تقویم وی یہ کھانا تمہ رنگ نسل یم نکن کہیں مگر تم کرس کن کازس یا کت خلاف پروٹسٹ یت کس کن مسلس خلاف پروٹسٹ اس کرو پہ شیڈ لکن کیا باس یہ پزی پہ مگر حقیقت آس نی کہیں لہذا کی خاتون باسے میں تر اندر تم یم زن ہمن آسان مسلیڈ کران یم اتچہ آسان کہیں مسلمان ذہن گسان یوت کان چیز وچھت زہی تہ تملن سان خاتون سان مسلمان زن تھی اندر قدر وقار تو عزت اگر یہ کیا آسی اگر یہ پردس مز آسی اور اللہ تعالیٰ تلین سان مسلمان زنین حضرت فاطمہ زہرا سمس اللہ تعالیٰ پردہ کرنک اور نبی صلی اللہ علیہ وسلم پردہ کرنک حکم فرمو بیاکھ حدیث مبارک باب سب نبی صلی اللہ علیہ وسلم وضو اہو المغمہ علیہ باب ات بارس اندر رسول اللہ صلی اللہ علیہ وسلم چھ اکس تمس شخص امس گش اس آمت تمس پنہ وضو آب ترومت پہ ام حدیث مبارک سی تر فکر یا اس یہ باب گوڑمت کہ اگر یہ وضو کرنے پر بچومت آب نجس آسا تیل تراہن پیغمبر صاحب امس پہ کہیں ان جابر اس جابر رضی اللہ تعالیٰ نش روایت تمو فرمو جاء رسول اللہ صلی اللہ علیہ وسلم یعودنی وانا مریض لا اقل رسول اللہ صلی اللہ علیہ وسلم آئی مے خبر بہس بیمار مے اس تم سات کی سمجھ یون کہیں فتوزع تمو کور وضو وصب علی من وضوئه اور مے تروک وضو آب پہ فاقلت مے آئی تم سات ہوش حواس واپس اوتام اس مے ہوش کی مے ہوش فقلت یا رسول اللہ صلی اللہ علیہ وسلم لمن المیراث فی انما یرثنی کلالہ تمو مے کور عرض اے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم میراث کمس خاطر مے اس میراث شکل چھ مے ہسا چھ میراثس اندر کلالہ یہ اس انشاء اللہ تعالیٰ برونٹھ کن تفسیر کس بابس اندر کلالہ کیا معاملہ گو فنزلت آیت الفرائض
جابر رضی اللہ تعالیٰ فرماون پت گئی نازل فرائض یعنی کلالہ فرائض مش مراد کلالہ مسئلہ سورہ نساء آیت سو گئی پتہ نازل چونکہ جابر رضی اللہ تعالیٰ عنہ بیمار اور رسول اللہ صلی اللہ علیہ وسلم آئی من خبری اتن تر فکری افضل گسی زیارتس یا خبری یا سمکھنی کمس مفضولس یل تات اندر کا مسئلہ ہتا ہے ورنہ گسی عام عادت تھون یہ ہے کہ مفضولی گسی سمکھنی کمس افضلس عام گسی یہ تھون تیری کن ساتھ مجلس میں گسی بعض اوقات اختلاف پتہ چھ ونان اخ شخص مے یمس سی ناراضگی ہوچھ ونان مے یمس سی ناراضگی کیا وجہ ناراضگی کیا دپان یہ گو حجس امس پرسوئی نی مے ہوچھ ونان باؤس حج پہ آوئی نی مے نش بعض اوقات مے وہ سہل صورت کن سات ہکن بدل کھ چیز تہ گس یم سات اس اختلاف گس نا یمس اسا گھن کن یمس اس گھن یہ آوا یمس نش کن یہ آو یمس نش ا صورتس مز حل عمومی عادت گس بنا مفضول یہ سمکھن کمس افضلس مفضول کر فون افضلس مفضول ہے خبر افضلس چاہے سہ ونس لحاظ علم لحاظ یا مرتب لحاظ مول تو نیچو یمو مز کس افضل مول مفضول نیچو نیچوی یہ سمکھن یہ مرتب لحاظ نیچوی یہ سمکھن استاد تو شاگرد استاد افضل شاگرد مفضول شاگردی یہ سمکھن یہ مرتب لحاظ اور اتھے پٹھن زن امام تو مقتدی مقتدی یہ سمکھن امام یہ افضل ام سند کھو یا مختلف یم ہیکو اس وچت مطلب کم کم ذریعہ یم سن اس پرزناو افضل کس تو مفضول کس البتہ یم ساتن مصلحت آس یم ساتن افضل سن ضرورت آس مفضول اس ضرورت افضل گس پن پان تھون پیش اگر جابر رضی اللہ تعالیٰ عنہ تکلیف نبی صلی اللہ علیہ وسلم یم رود یم گئی خبری یم گئی سمکھن یمن ملاقات یمن تت کہند علاج بندوبست تت کرن سات کات بات گفت و شنید ات مز نبی صلی اللہ علیہ وسلم ہندس منصبس خلاف ورزی کی یعنی پیغمبر صاحب فرماوان یا تم سمجھان کہ میون شب نسن یور یہ چیز اس کہین نبی کریم صلی اللہ علیہ وسلم گئی یمن نش یل ات مز مصلحت آس تم ساتن چھن کان حرج اگر افضل امس نشن گس اور ام پت نبی صلی اللہ علیہ وسلم ترو تمس آب جابر رضی اللہ تعالیٰ عنہ کورن اشارن یا کنایتن تی یہ ذکر کہ سو آب کیا اس پڑھت نہ یت روایتس مز کان اشار اکن نہ کان کنایا اکن سو آب کیا اس پڑھت مسئلہ گس اس پر کیا پڑھت آب چھ تراون کن پڑھنے آب چھ تراون البتہ اس ات اندر یہ اشار یا یہ وضاحت واضح طور پر اشار نہ کی بلکہ کلام واضح طور پر سو اس یہ چیز کی رسول اللہ صلی اللہ علیہ وسلم کر وضو وضو پہ اس آب اس بچومت سترو نبی کریم صلی اللہ علیہ وسلم کمس پہ جابر رضی اللہ تعالیٰ پہ اور یہ احتمال کہ نبی صلی اللہ علیہ وسلم سر وضو کر مختلف اذکار آئے تمن اذکارن ہند برکت یا اس تات اندر نبی صلی اللہ علیہ وسلم آئے دعا کورمت تم دعا کے برکت اللہ تعالیٰ اس ات اندر اثر اس پید کورمت ام سو کمس شفا جابر رضی اللہ تعالیٰ عنہ یتھے جابر رضی اللہ تعالیٰ اس ہوش آو کمال ات مز کہ تمس آو ہوش سہ گو ہوشیار بیمار گھن پہ تم پرس یکدم پیغمبر صبس وراثت مسلہ تھی کر انداز اخ انسان بیمار یہ بے ہوش گوت یتھے ہوشیار گو یہ کیا پرسان یہ پرسان وراثت مسلہ اور ونکس بعض اوقات اخ انسان سہ دہ لٹہ آو قبر ہند بٹھ پہ واپس سہن توت وراثتس متعلق کھانا فکرا غورا فکرا کران اتن تر فکر کہ اس کتہ ات بارس اندر کمزور بعض ام اعتبار کران حرکت کہ تم زندہ آسان جاوید آسان مگر تم چھن سوری بگر قبل از وقت اور ات بارس اندر تہ گھن پہ پور ات بارس اندر تہ گھن پہ اللہ تعالیٰ اولادس بناون اولاد صالح یل انسان دنیا مز لکن مصیبت وچان پن مشت گا اللہ تعالیٰ کرن ہر کنس مسائل حل اک صاحب مسجد دیتمت آز یا درسس دیتمت اخ ساس روپیہ بیک صاحب دس کتاب چونکہ نسیان انسانس گھن مے پہ مشت گا بہت مے پیو ونکس یاد بہ ون ونی اللہ تعالیٰ کرن ہر کان جائز حاجت پور اور یمس اس حاجت آس گرس اندر بیمار آس ضروریات آسن مسائل آسن
درسس اندر یم آسو تمن تہ یم بوزن آسن تمن اللہ تعالیٰ کرن سارنی ہند حاجت روا. اک شخص اس امس اس کنوی نیچو اور امس اس کنوی نیچو ام ہز کروڑن ہز پراپرٹی مگر امس گئی یہ غلطی ام ہز نیچو سن ناو یم سات اس ونکن چھ ونا اس دبا امس گئی غلطی یم سات ام یہ پراپرٹی ہز مز ام چھا غلط کورمت نا ام چھ غلط کورمت کی مول چھ نیچس متعلق زہ تہ غلط سوچن اگر یہ امس کن حدس تم بے دخل تہ کرہ تیل تہ اس نی غلط سوچن تاب حال کورم سوری اندی نا اور ونکنس حالت سو مول تو بی تمس ستین اس گرواجی رفیق حیات یم چھ اکس جائے دویمس پورس وانس اکس کمرس مز کرایس کروڑن ہز پراپرٹی چھ نیچس استعمالس تو وچھو بعض اوقات چھ اس دپان یہ دعا چھن قبول گژھن کہین بھس دپان اللہ تعالیٰ کوتا حلیم کوتا رفیق تو شفیق اگر اللہ تعالیٰ بچین بھی کس تام آسا رب یوتا حلیم آسا ممکن تم آسا تمس نیچس پہ پن عذاب کورمت نازل مول موج بسان کت دمس پورس دکانس بنمس پورس مز یتن تم مطلب تھوڑا بہت کران چاہے شونگن چھ کیا کران تین رنان دپان تات اس شٹر لگت بتھ سا وی شٹر کورمت کن حدس تام بند ویس تھوڑا بی طرف درواز کھولمت مگر اصلی اس زن تم بسن خاطر سہ تم وانک دم پور یہ ونکن تم حیثیت اور کروڑن ہند اس تمو مطلب جائیداد اس ہوتمت پراپرٹی اس ہزم مکان بنومت عالی شان زمینس زر کنال یا زر کنال ہتمت بی سہ ہائی ویس پہ سہ مطلب واریا بہترین زمین سہ نیچی سی ناو ام مل سا یہ غلطی کرم نہ ام مل اس تمہ سات احسان کورمت اللہ تعالیٰ ترین تہندس نیچی سندس دلس مز مالس متعلق رحم اور اللہ تعالیٰ کرن تمس مالس ماج ہند مسلہ حل یم سات تہد کہ رشتہ دار چھ مطلب مے ون تہندو رشتہ دارو کینسو یم یم ون تم تم ون ودن ودن دپن اس گو یت پٹھ مسلہ مسلہ چھ کہ انسان چھ اتھ اندر گژھن پریشانی ہند شکار سہ تھون زندگی مز مطلب چست مگر سہ تھون زندگی مز سوری بی سی ناو کرت ام کور پن پان پانے بے دخل امس اس نی اسلام کی اجازت بیاک شخص چھ یہ تری لٹ آ مودمت قبر ہند بٹھ پیٹ ہوں واپس مگر یہ ون تہ وصیت کران کہین یہ ون تہ سوچن کہین اما یل بہ مر مے پتہ کمس کیا گستارو یہ ون تہ تراون تمن یمن ظلم ہیکہ گژھت تمن تراون ظالم سندس رحم کرمس پہ اس پگہ ظالم ہیکہ بنت مثلاً یہ بڑ بب امس گرس مز یہ پوتا نیچی سو نیچو نیچو گزرو اللہ تعالیٰ کرن تمس مغفرت ویس ام سو نیچو گرس مز یہ مرنے کس بٹھس پہ ووتمت امس پتہ ہے اسلام امس پوتا خاطر وراثت تھمز کیاز اسلام کن تک کہ دھوک دی کہ دپہ اسلام پوتا تھومت وراثت اسلام کورمت بے دخل وراثت نش امس وراثت حق تھومت مگر اللہ تعالیٰ یہ متعین کورمت یہ حق کہین شیم ہز دویم ہز ٹورم ہز یہ کن جائے متعین یہ اختیار آمت دن بڑ بابس مال چھ تم سند تمس آو ون اخ تہائی تام ہیک ٹھ تمس خاطر وصیت کرت اس نی ٹھے ڈائریکٹلی وارس آسی اتنس کس اہند صلح رحمی ہند ام وراثت گوڈیک حقدار تیل پوتا یہ امس وارس ڈائریکٹلی کہین اخ تہائی تام یہ امس مناسب آس تمس ہیک اہندس حقس مز وصیت کرت اور حدیث مبارکس مز نبی صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ پرس قیامت کے دہ ہر ذمہ دارس پنہ ذمہ داری متعلق اور فرموک یمس کنسی دی پالنچ پرورش کرنے ذمہ داری اس اگر سو تمس زائی کر قیامت کے دہ پرسس اللہ تعالیٰ تمس متعلق بڑی بابس پرسنا اللہ تعالیٰ یہ پوتا اس پات کن ٹھے کس حوالہ کورت امس پتہ کہ یہ ہیک پگہ امس ہیک ظلم گھت یہ مظلوم بنت پیتر یل نہ بڑی بابن دس پیتر کیا دنس پیتر ہیک پگہ امس ظالم بنت لہذا یہ بڑ بب پنہ زندگی مز امس باپ امس پوتا خاطر کن قسم کا وصیت یا کن قسم کا بچاو صورت ہاون کہین لہذا بعض اوقات ام قسم گھن اس غفلت شکار حالانکہ یہ گھس نہ گھن کہ جابر رضی اللہ تعالیٰ عنہ آو ہوش علم ہچنچ کیا تڑپ مسلہ زاننچ کیا تڑپ گمرہی اس گمنڈ اس یہ بعض اوقات انسانس کنس ونان کہ ول مسلہ بوزو درس بوزو دپان مے پتہ یا دپان مے بوزمت
گُمرٲہی ٲس نہٕ گُمنٛڈ اوس نہٕ کانٛہہ یہِ چیٖز اوس نہٕ جابر رضی اللہ تعالیٰ عنہ پرُژھ پیغمبر صٲبَس اگرچہِ تَمہِ ساتَن کٲشِر پٲٹھۍ وَنو تَتھ مَرَن مَرَن بٮ۪مارِ منٛز دٲدِس منٛز حالانٛکہِ تِم گٔے پَتہٕ صحت یاب تہِ مگر دٲدِس منٛز یِتھُے ہوش آو أمۍ کٔر گۄڈِچی یا أمۍ کٔر بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ بے زبر گۄڈِچی کَتھ بلکہِ أسۍ وَنو یہِ کہِ أمۍ یۄس اَہم کَتھ کٔر رسول اللہ صلی اللہ علیہ وسلم سُہ پرُژھ أمۍ کیٛاہ وَراثتُک مَسلہٕ کیٛازِ یہِ اوس بی سُنٛد حق اگر مَرِ ہا اَمہِ پَتہٕ اللہ تعالیٰ پِرٛژھِ ہَس بی سٕنٛدِس حقَس مُتعلِق پَتہٕ کیٛاہ جواب دِی باب الغسلی فرض چھَس نہٕ کیٚنٛہہ أمِس آ اِختِیار دِنۍ ژٕ ہَسا ہٮ۪کَکھ وَراثتُک حق نہ یہِ ؤسِیت کٔرِتھ اگر یہِ فرض آسہِ ہا تیٚلہِ مہ ترٛایَکھ أمِس یہِ آزمٲیِش کِہیٖنۍ تیٚلہِ اوس یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم چوٗنٛکہِ أمِس چھِ یہِ آزمٲیِش اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُس نہٕ حُکُم کیٚنٛہہ مگر اِختِیار چھُس کٔرِتھ ہیٚکیٚکھ یہِ کِتھ پٲٹھۍ کَرِ یہِ اِقدام کہِ یہِ کَرِ أمِس زایہِ یہِ ترٛایہِ أمِس أتی پَتہٕ کَرِ نہٕ ہُہ اِختِیار حٲصِل نہ یہِ روبا عمل اَنہِ نہٕ سُہ کِہیٖنۍ یہِ کٔمِس کَرِ أمِس حوالہٕ أمِس ہے پَتہ چھِ أمِس دِنہٕ پیٚتٕر پَگاہ کِہیٖنۍ أمِس ہے چھُ یور مال مِثال کے طور پر اگر أسۍ کُنہِ جایہِ وٕچھو مِسکیٖن یہِ چھُ پَتھر پیوٚمُت پَتہٕ آسہِ اَسہِ پَتہ کہِ أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ وٲتِتھ اَسہِ آسہِ مگر مال سۭتۍ مِثال کے طور پر اَسہِ چھِ آب سۭتۍ اَکھ شخص چھُ زوٗ دِوان ترٛیش دام خٲطرٕ اَسہِ چھِ پَتہ کٕہٕنۍ یی نہٕ کٕہٕنۍ دِیَس نہٕ ترٛیش اَسہِ چھا فرض أمِس دی زِ ترٛیش قۄرانَس منٛز ما چھُ کُنہِ جایہِ اَسہِ اَتھ منٛز ما چھُ فرض مگر اَسہِ چھا عموٗم یِم احادیٖث چھِ آیات چھِ اَسہِ چھا یہِ بَچاوُن کِنہٕ نہ تابحال ییٚلہِ یہِ پوٗتاہ آسہِ تابحال ہُہ ترٛیش دام گوٚو اَکھ چیٖز ییٚلہِ یہِ مَسلہٕ آسہِ لَچھ بَجُک یَتھ پٮ۪ٹھ پَگاہ أمۍ سٕنٛز زِندگی بَنہِ ییٚمہِ سۭتۍ یہِ پَگاہ بُرٕ حرکَتو نِش بَچہِ ییٚمہِ سۭتۍ یہِ پَگاہ ظُلُم گژھنہٕ نِش بَچہِ گوٚو بٕڈِ بَبَس چھِ یِم سٲری چیٖز ذِمہٕ وٲری اور یہِ چھِ أکِس اِنسانَس اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش عام شخصَس آو وَننہٕ اگر ژٕ یتیٖمَس تھایَکھ کَلَس پٮ۪ٹھ اَتھٕ ییٖتیٛاہ مَسوال کَلَس اَتھَس تَل یِنَے تیٖتیٛاہَن گۄنہَن کَرِ اللہ تعالیٰ مغفرت بٕڈِ بَبَس مُتعلِق کیٛاہ خیال چھُ یا وَنہٕ عام شخصَس لِہذا بٕڈِ بَب سٕنٛز چھَنہٕ کَتھٕ باب الغسلی وَل وضوٗ فی المخضبی وَل قدحی وَل خشبی وَل حجارہ باب وضوٗ کَرُن یا غسل کَرُن بانَس منٛز یہِ چھُ اوسمُت یہِ چھُ مخضب چھُ اوسمُت یہِ چھُ اوسمُت بوٚڑ ٹب ہیوٗ یَتھ منٛز پَلو وَلو چھِ ٲسمٕتۍ چھَلان بانَس منٛز یا پیالَس منٛز یعنی جگ یَتھ أسۍ وَنو یا ہَچوٗ بانَس منٛز یا کَنیوٗ بانَس منٛز یِمو ذٔریعہٕ ہیٚکیٛاہ اِنسان وضوٗ کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ پَڑا ذٔریعہٕ رسول الله صلى الله عليه وسلم بمخزب من حجارة فيه ماء فصبر المخزب أن يبسط فيه كفه فتوضع القوم كلهم قلنا كم كنتم قال 80 وزيادة أنس رضي الله تعالى عنه شي فرماون کہ بانہٕ ہسا آو اَننہٕ یا نٮ۪ماز ہسا وٲژ حضرت صلاتو نٮ۪ماز وٲژ یہِ چھِ ٲسمٕژ عصرٕچ نٮ۪ماز فقام من کان قریب الدار الى اهله ییٚمِس گرٕ اوس نزدیٖک سُہ گوٚو گرٕ یعنی وضوٗ کرنہٕ خٲطرٕ وبقی قوم کینٛہہ لوٗکھ روٗدۍ أتی یِم نہٕ گرٕ ہیٚکۍ گٔژھِتھ یِمن نہٕ گرٕ اوس نزدیٖک کینٛہہ فاوتی رسول اللہ صلی اللہ علیہ وسلم بمخضب من حجاره فيه ماء پیغمبر صٲبن آو بانہٕ اَننہٕ تَتھ سُہ اوس بانہٕ اوس کَنیوٗ اور تَتھ منٛز اوس آب تۄہہِ آو یہِ اَصٕل پٲٹھۍ سَمٕجھ کَنیوٗ بانہٕ کیٛاہ گوٚو تہِ حظ بہٕ دِمہٕ تۄہہِ مِثال یَتھ منٛز گَرِ چھِنہ ژوٚٹ بَناوان یہِ چھُنہ کَنیوٗ آسان نیم نیم یہِ چھُنہ یہِ آسان کَنیوٗ اگر یِہے آسہِ مگر یہِ آسہِ نہٕ یہِ چھُ مےٚ بہرحال اَتھ چھُ ییٚتہِ پیٚوان دَگُن یہِ چھُ آسان تَوَے یوٗت موٚٹ تھٲیِتھ اگر یہِ آبہٕ خٲطرٕ گژھِ اِستعمال یِوان اَسہِ یوٗتاہ مۄچہِ کَنہِ ہُنٛد پَتہٕ آسہِ یوٗتاہ گوٚب اَتھ آسہِ نہٕ ہٮ۪کان تُلتھٕے مطلب نہ ہُہ یہِ آسہِ زٲیجہِ کَنہِ ہُنٛد پَتہٕ آسہِ آبہٕ خٲطرٕ یہِ مٲنِو تُہۍ یِہوٚے کَنیوٗ نیم ہِش یا اَمہِ کھۄتہٕ بوٚڑ پَہم یہِ اوس کَنیوٗ اَتھ منٛز اوس آب کَنیوٗ ٲسۍ اَمہِ موٗجوٗب کَران اِستعمال اَتھ منٛز یہِ اوس فِرٛج تَمہِ زَمانُک اَتھ منٛز اوس روزان آب کیٛاہ سَرٕد بعض اوقات ٲسۍ میٚژِو تہِ کَران کَتریوٗ تہِ کَران اِستعمال آب سَرٕد تھاونہٕ خٲطرٕ فَسا گوٚر المخضب اَنَس فرماوان یُس یہِ بانہٕ اوس یہِ گوٚو کَم یہِ گوٚو لۄکُٹ کوٗتاہ لۄکُٹ اَنہِ یَبہٕ سُہ تۄہہِ فی ہی کَفہ یہِ گوٚو یوٗتاہ لۄکُٹ کہِ نبی صلی اللہ علیہ وسلم ہیوٚک نہٕ اَتھ اَندَر پَنٕنۍ یُس زَن ہتھیلی چھِ یہِ ہیٚچھ نہٕ پیغمبر صٲبُک کھوٗلٲیِتھ پوٗرٕ اَتھ منٛز واش کٔڑِتھ کِہیٖنۍ
اور فصغر المخزب ان يبسط فيه كفه یہ ہے تو ہے عبارت فتوزع القوم كلهم انس رضی اللہ تعالی عنہ فرماون امی بان مذکر سارے صحابہ وضو یہ اتن اس اور یہ حدیث آو تھوڑا ام کو بدل لفظ ام بروٹ اس تتن اس آو کہ انس رضی اللہ تعالی عنہ فرمو مے وچ اونجو مز اس آب نیران قلنا کم کنتم روی ون اس ون انس رضی اللہ تعالی عنہ تو کتہ اسو تم سات قال 80 و زیادہ فرموک اسے شیت یا شیت و کھوت زیادہ یعنی شیت و نفرو کور وضو کات اندر تات بانس من یتن نبی صلی اللہ علیہ وسلم دشت مبارک ترو اور اللہ تعالیٰ کرت برکت تتنس ون میں تم دہ درسس مز کہ وضو کی آب تو زمزم آب یا اتھے پاٹھ رسول اللہ صلی اللہ علیہ وسلم یہ معجز نبوت علامت اتھے پاٹھ آ تم سات یہ ون کہ گوڑ اس آب موجود اد کر تک اللہ تعالیٰ کیا برکت بہرحال سو چیز تفصیل ون سو دہرا اس کے عن ابي موسى ان النبي صلى الله عليه وسلم دعا بقدح فيه ماء ابو موسى اشري كان بيان النبي صلى الله عليه وسلم انه اخبان اختت من صاب فغسل يديه ووجهه فيه ومج فيه النبي صلى الله عليه وسلم چلپن دست مبارك روي انور اور بي تامي سيتن كر قلقستي يعني تامي سيتن روح اسسن اداب ستروح پد واپس عن عبد الله ابن زيد قال اتى رسول الله صلى الله عليه وسلم فاخرجنا له ماء في طور من سفر فتوزع فرمى رسول الله صلى الله عليه وسلم اي اور اساس کو زرد بانس نو ٹورس مز اپ ایک مر سب کر وضو فغسل وجهه ثلاثا ويديه مرتين مرتين روئے مبارک چھلک ترے لٹ دست مبارک چھلک دوئی دوئی لٹ ونکنا بے عبداللہ بن زید سندر حدیث اتھ مچ بے ناڑی چھلنے کے چلے دوئی لے ومسح براسه اور اتھے پٹ کو رخسار مبارک کو مسح فاقبل به وادبر شروع کو رخ بروہ پٹ واپس اون پاک نیو پتن واپس وغسل رجلیہ اور پٹ چھلک دنوے پائی مبارک ترے لٹ ناڑی چھلنے چھ سنت سیت ثابت احادیث سیت ثابت مگر عبداللہ بن زید سی اس روایت اس ونس تام یہ خصوصیت برقرار کہ اتھ مچ ناڑی چھلنک تذکر کس لے دوئی لے اور بلکہ اتھ مز بدل چیز تہ خصوصیت اتھ مز مطلب نا ہو ڈکریز گسن عدد مثلا یتھے ات چھ پڑراون ایم ہیدس کے مطابق ترے لٹ پڑراون بوت چھ چھلن ترے لٹ ناڑی چھ چھلن اکی لٹ کلس مسا کرن پتہ اکی ناڑی چھ چھلن دوئی لٹ کلس چھ مسا کرن پتہ اکی لٹ یعنی ترے لٹ دوئی لٹ تہ اکی لٹ عدد چھ کم گسن یہ حضرت عائشہ رضی اللہ تعالیٰ عنہ روایت ان عائشہ قالت عائشہ رضی اللہ تعالیٰ عنہ فرمو لما ثقل النبی یلہ سا نبی کریم صلی اللہ علیہ وسلم یل تہن تکلیف بڑیو واشتد به وجعه اور تہن یوزن تکلیف او سگو دکھو دو سخت دکھو دو بڑیو استاذن ازواجہ تمو ہت پنن ازواج متھراتن اجازت فی ان یمرز فی بیتی یہ اجازت کہ بہ سا گوس ون علاج خطر تھونا میون علاج گوسن کرنے یا میون داد ایام یم گسن گزارن عائشہ رضی اللہ تعالیٰ عنہ سندس گھرس مز اور یہ عائشہ رضی اللہ تعالیٰ عنہ سنز فضیلت اور یہ نبی صلی اللہ علیہ وسلم ہز فضیلت پیغمبر صبن ہز کت پہ فضیلت وچ حض اخشم ثابت گسن نبی صلی اللہ علیہ وسلم اس بشر تم تس تکلیف مطلب نا تکلیف لاحق سپد اور اس تکلیف مرض الوفات مرض الموت یم دنیا رخصت فرماؤن تکلیف آخری تکلیف ات اندر رسول اللہ صلی اللہ علیہ وسلم فضیلت ات پہ تم اصول پابند اللہ تعالیٰ سن فرما بردیری ہند پابند تم تکلیف مگر تمو ہوت توت ازواج متھراتن اجازت اگر تم اجازت دیو تیل روزہ بہ اکس گھرس مز یہ مسلہ ات پہ یم شخص اکہ کھت زیادہ خاندارنہ تمس پہ فرض لازم کہ سہ کر پن وقت تقسیم ان گھر واجن مز کن کہین واجب یہ مسلہ یہ اور یہ مسلہ سمجھن خاطر اگر تو یہ نقط تہ یاد تھو کن حدس تام کہ اس انسان پن مطلب جسم یہ خواہش پور کر پنہ گھر واجن نش
یہ مرد سند حق کن یہ زانہ ہند حق شرعن یہ زانہ ہند حق شرعن یہ کم سند حق زانہ ہند حق یہ زن یہ مرد کر جسمانی خواہش پور خاتون نش یہ شرعن اہز خاندارن ہند حق اور بہ سمجھا تک کن سات انشاء اللہ یہ اہس کت پہ گھر واجن ہند حق ات مزہ نزاکت اس یہ تقسیم کرن یم سات یہ گھر واجن ہند حق وقت تقسیم کرن علماء فرمومت یہ مردس پہ کیا یہ امس پہ واجب یہ امس پہ فرض رود سوال کیا یہ فرض رسول اللہ صلی اللہ علیہ وسلم پہ کن کہین نہ اڑے علماء فرمومت باقی مردن پہ فرض کیا پیغمبر صبس پہ اڑے فرمومت نسا باقی مردن پہ فرض پیغمبر صبس پہ چھ نہ کہین کیاز نبی صلی اللہ علیہ وسلم اس ایم اعتبار مطلب نا بلا قیود بلا حدود پیغمبر صبن پہ نہ یم پابندی کہین مگر چاہے پیغمبر صبن پہ پابندی آسا نہ آسا چونکہ یہ علماء اوسمت رسول اللہ صلی اللہ علیہ وسلم احترام دلائل وچت کی چیز اس تم کی حدیث تم تم وچت کور نہ علماء یہ جرت ہی تم ون پیغمبر صبس پہ واجب اگر تم ون پیغمبر صبس پہ واجب یور ما وت کھانا یت حدیث منچ امیش مخالفت ات کیا ون لہذا رسول اللہ صلی اللہ علیہ وسلم کمال ادب اس اتھ مز کہ علماء فرمو نہ پیغمبر صبس پہ اس واجب تقسیم کہین وی مسئلہ اگر پیغمبر صبس پہ واجب اس نہیں عمل اس پیغمبر صب کردار ہو تم وقت تقسیم کر عمل ہو پیغمبر صب کردار کیا تم وقت تقسیم کر اگر تم آز یت گرس مز بیو یت حجرے پاکس مز بیو یت حجرے پاک حجرے پاک صرف کمرن ہز شکل یہ اس نہ الگ الگ بلڈنگ ولڈنگ کھانا چیز یہ کمرن ہز شکل اور ہر کن حجرے مبارک درواز اس مسجد نبوی کس صحنس مز کھولن یعنی یہ نبی صلی اللہ علیہ وسلم حجرے مبارک درواز نیرہن بتس کیا بتس مسجد نبوی اور صحن اس یل اس مسجد کھانا سو دیوار بندی اس نہیں بتس مسجد نبوی رسول اللہ صلی اللہ علیہ وسلم حجرے مبارک مز نیرہن ڈائریکٹ اس اتن مسجد بلکہ اس شروعی گسن تہندے درواز پہ تہندے حجرے مبارک درواز پہ شروعی گسن مسجد مسئلہ چھ کہ نبی صلی اللہ علیہ وسلم یہند کردار اس یہ عظمت اس یہ اخ خاتون تات زمانس مز کمزور ماننا بی اس خاتون منصب اعتبار رسول اللہ صلی اللہ علیہ وسلم مقابل کمزور ازواج متحرات آسا پیغمبر صبن مقابل مطلب کھانا تیتھ سٹیٹس تھا پیغمبر صب افضل تم ہیکہن مطلب پنہ مطلب رب العالمین سند رحمت سہند اجازت سن تم منصب نبوت تو منصب رسالت سیز کر تم کرن وقت تقسیم کہین مگر رسول اللہ صلی اللہ علیہ وسلم تہد کمال اس ات چیز اندر تم توت زنین ہندین ان نہ جذبات ہز قدر کر ازواج متحرات ہز قدر کر تم توت وقت کر تم مز کیا تقسیم یل تم وقت اس تقسیم کران مرض الوفات آو مز پیغمبر صب اس پرسن اینا انا غدن پگہ کت چھس بہ وچھس اخ اس پیغمبر صب صلی اللہ علیہ وسلم تکلیف اس مز بیمار اس صحابن اس پیغمبر صب تلن پیون اور تمن اس پیون واتناون کت مز بیس حجر مبارکس مز ات حالتس مز تہ ترون پیغمبر صب سارنی اندر وقت تقسیم کرن مگر پرسن اس پگہ کت چھس بہ پگہ کت چھس بہ عائشہ رضی اللہ تعالیٰ فرماون ازواج متحرات تر فکر پیغمبر صب یژھان یہ زانن کہ عائشہ صدیقہ سن دہ کر تمو کر یہ ڈیمانڈ اورے پیش یا یت حدیس مبارکس مز کہ پیغمبر صب ہوت اجازت ازواج متحرات استعزن ازواجہ پیغمبر صب ہوت اجازت تمن اگر تو اجازت دیو مے تھے تو تیل حضرت عائشہ سن سی حجر مبارکس مز محمد کر تو تیل میں اتھ پٹھن اور کہیں فازن له ازواج متحرات جت اجازت فخرج النبي بين رجلين پیغمبر صدر ایک دو نماز دون شخصن ہندن فیکن پہ تمن درمیان اخ صاحب اس یم طرف فیوک دیر تھا کو سیم طرف تو خود تو رجلاه فی الارض پیغمبر صاحب اس تہند پائے مبارک تہند یم زن انگشت مبارک اس تماس نشان تراون زمین اس پہ تماس نشان تراون یعنی پیغمبر صب صلی اللہ علیہ وسلم یم سات صاحب اس پان فیک دیر تہذ کوشش اس کہ پیغمبر صب صلی اللہ علیہ وسلم گھس نہ پان پیون پکن کہین اور یم سات تہذ کوشش اس پیغمبر صب گھس نہ پان پکن کہین تا
تاہ صورتس منز تہ آس تہذ اونگشت مبارک زمین سیت رلت پکن اور زمینس پہ تہذ اونگشت مبارکن ہند نشان پیوان اور عائشہ رضی اللہ تعالیٰ فرمان بین عباس و رجل آخر اخ عباس بی اس دوم طرف بیاہ صاحب قال عبید اللہ فرمان فاخبرت عبداللہ ابن عباس میں سب پرس عبداللہ ابن عباس فقال یا میں سب ون یہ حدیث تمس فقال تون اتدری من الرجل الاخر تشے پتہ سو بیاہ صاحب کوسوس قلت لا میں ون نہ مشن پتہ قال هو علی رضی اللہ عنہ تمو فرمو یہ بیاہ صاحب اس علی رضی اللہ تعالیٰ عنہ وكانت عائشة تحدث عائشة رضي الله تعالى عنها اس حدیث بیان کرن کہ ان النبي صلى الله عليه وسلم نبي كريم صلى الله عليه وسلم قال تمو فرمو بعدما دخل بيته بعد اس کے کہ جب تین دس حجرے مبارک اس مزائے واشتد وجعه تو تکلیف بڑو تمو فرمو حریق علی من سبع قرب متر یو آب ستن آب مشکن ہن لم تحلل اوکیتهن تمن آب مشکن ہن یمن ہن گنڈ وی یلا اسنا امتراون کہیں لعلی احد الی الناس مے شباسن کہ بما کر لوکن سچن کا عہد پائما بما کر لوکن سچن کا کات یعنی یہ آب تراون سچن یہ نبی صلی اللہ علیہ وسلم چستی یہ آب تراون فرمو کہ من گسنا اسن گنڈ گومت یل کہ کی زل گنڈ گس یمن مز اس ہوا یم گسن گارم یل یمن گنڈ اس کرتی یہ آب اس سارن اور یپری اس گرمی بی اس نبی صلی اللہ علیہ وسلم تاپ گسن محسوس یوتا دون شخصن گسا تاپ محسوس اہ صورت اس اندر چھ نبی صلی اللہ علیہ وسلم ہزی مرضی روزمز نسا یم گس تم آب مشک آسنی یمن نہ ون یتم آب بان آسن یمن ون ٹھانڈ ووتمت آسیا یم نہ ون تھوڑا گرمی آسان رٹمت بلکہ تم گس ون آسن سردی گانڈ گوس آسن کرتھی آب گوس آسن ون سردی تمہ ترو ست آب مشک یس چستی جسم مبارکس مز بی لعلی احد الی الناس تاکہ یت بہ لوکن نش ہک وات بہ ہک لوکن ست کت بات کرتھ و اجلس فی مخزب عائشہ رضی اللہ تعالیٰ عنہ فرماون ایم آئی بہناون مخزبس مز وچ حض انس بن مالکن تہ ون مخزب عائشہ رضی اللہ تعالیٰ عنہ تہ ون مخزب انس بن مالک چھ ونان مخزب اس تیوتھ یتھ مز نہ پیغمبر صبن ہند دشت مبارک پور ہوک یل گھت کہین گو سہ مخزب اوسمت لکٹ بان عائشہ رضی اللہ تعالیٰ عنہ فرمان مخزب تات مز آئی بہناون رسول اللہ صلی اللہ علیہ وسلم گو یہ مخزب اوسمت واریہ بوڑ ٹاپ چونکہ توے مخزب ونان لکٹس بانس تہ مخزب چھ ونان بڑس ٹاپس ثم لحفصتا یہ مخزب اس حفصہ سن زوج نبی نبی صلی اللہ علیہ وسلم گھر واجن وچ عدل تہ انصاف کہ اس عائشہ رضی اللہ تعالیٰ عنہ سندس کلامس من ام نن کریڈٹ پانس کی اگر ام گڑ ون نہ پیغمبر صاحب رود مینس گھرس من پت وین حضرت حفصہ سن فضیلت تہ ٹاپ یت مز پیغمبر صاحب آئے مطلب تشریف تھونا یو تمن پہ آب تراؤن سہ ٹاپ اس نون کی سہ حفصہ سن یعنی اگر کم انسان کر بڑ پت اگر تر مز شیر آس دون ترین ہند انسان گھس نا خود غرض بن کہ بیس نش ون خطر ون یہ کور مے یت سہ کریڈٹ نی سہ گھس بلکہ سارن ہند ذکر کر اور کوشش کر کہ ہر صاحب حقس دی پن حق یم یہ کم اس کرم تم سن کر تذکر فلن کور یہ چیز فلن کور یہ چیز فلن کور یہ چیز اور من جملہ طور پر مطلب اخ اتحاد بنت اخ کوشش کر ساروی رلت ملت اور یہ کم آئی وجودس عائشہ رضی اللہ تعالیٰ عنہ اگر یوتھ فرمایا ٹابس مز آئے نبی صلی اللہ علیہ وسلم یم آب مشکل جسم مبارکس پہ تراؤن اس یا سمجھ یہ ٹاب مش اس میں حضرت عائشہ سن یہ پیغمبر صاحب یہ خدمت چونکہ میں عائشہ رضی اللہ تعالیٰ سن گھرس اندر یہ کر تمی ازواج مطہرات کتہ آس باقی مگر یہ فرماون لحفصہ تھا سو اس حفصہ سن ثم اتفقنا نصب علیہ تلکا پت لاج اس یم آب مشک نبی صلی اللہ علیہ وسلم پہ تراؤن حتی تفقا یشیر علی الینا یوتامت نبی صلی اللہ علیہ وسلم اس کن اشارہ کو ان قد فعلتن کہ آئی میں تو ونیو تو کرو تی برابر بس ون مت ریو یعنی نبی صلی اللہ علیہ وسلم کور تمن اشارہ کہ یہ میں تو ونیو تو دسو سا کام انجام مت ریو زیادہ کہ ثم خرج الی الناس پت درائے رسول اللہ صلی اللہ علیہ وسلم کوت لوکن کن اس یہ حدیث مبارک اس اتھ اندر اس آمت یہ بیان کرنے کہ آب ہیکوا تھیت کنو بانس مز ہچو بانس مز یا ام قسم کس بانس اندر یتھ اندر آب سرد روز یعنی اس ہیکوا تم تدبیر کرت اس ہیکوا تم چیز اختیار کرت یم سیتن آب سرد روز بی سرد روز بی گسے استعمال تم
और इंशाल्लाह ییتن اس کرو اس تقریبا درس مکمل نئے ہفتہ اس انشاءاللہ تعالی باب الوضو من الطور یم چھ وضو ایک مسائل کال پگہ چھ اس امی ضرورت پیون لہذا امام بخاری رحمۃ اللہ علیہ چھ بڑ اون متفصیلا یہ تذکر استیمون انشاءاللہ تعالی تان کی مؤذنین تم دن نظر اش شیتر نفر اس مت درس اندر شیتر من چھ اش ز کتاب انشاءاللہ تعالیٰ یم اس ونکینس یتن دنک اراد اک صاحبن اس درسس اک ساس روپیے دیتمت اس کور اوتامت دعا اللہ تعالیٰ ہس کرو زار پار تم سن کرن سری جائز حاجات اس ست روا بی اک صاحبن کتابی انمز تو تم تم درس خطر پیش کرم اللہ تعالیٰ دین تمس اجر عظیم بی کرنس سری حاجت روا اس ست سلپ نمبر پندہ کمس اتن پندہ نمبر پانچ شہ فرق اللہ تعالیٰ دین ام سی نفع جزاک اللہ خیر جزاک اللہ سلپ نمبر چویتر ماشاء اللہ اگر نہ تہ نیو تو یہ تہ ہمسائے ماشاء اللہ یہ بہن شتن صحیح حدیثن پہ مشتمل عقید توحید ماشاء اللہ ماشاء اللہ چلو اللہ تعالیٰ دینو جزائے خیر بھی واتن ام سی نفع ان شاء اللہ جزاک اللہ خیر کنس ہوسا کم پرسن وضو اس متعلق گوڑ گو وضو سی متعلق پت گو اگر وضو نیبر تہ کانہ چیز آس تہ ان شاء اللہ چھنہ کانہ آ پتمہ ہفتہ وون نہ اس یلی امس دج والی مشکل آس یتن وون نہ اس امامس پہ پچ پہ یمن چیزن پہ ہیکہ مسا کر یتن امس دج والن مشکل آس ابیا آس پہ برقع آس پہ سو والن آس نہ ممکن کہین اخ گو امس دت گرس مز پہ عام پہ دج آسان دت تات پہ کر دج پہ کی تات پہ کر مستس پہ ڈائریکٹ مگر یتن اس امس وی دج والی مشکل آس یہ ہیک ولت کی ابیا چھ لگت یا برقش پہ لگت تتنس کر تم پہ مسا وضوس متعلق کیا پرسن اس یہ نارک آو نا ات معاملس من مسلہ بہ پرسا یور تہ آج باب امام بخاری رحمۃ اللہ علیہ ووت کہ یہ من الحمیم گرم آب ستھ ہسا ہیکو وضو کرت حدیث آو نہ پتہ ام مطابق کھانا یم سی ترہ فکر گرم آب ستھ ہیکو وضو کرت باب کت پہ بون ام یا اس بابس من سہ مولک اثر اون تم ہسا کور کم سن اون ام اتنس شاہ ابن عمر رضی اللہ تعالیٰ سہ تم ہسا کور وضو کم سی من الحمیم محترم نذیر صبس بغیر ہیکہ کا ون اس باب بوز نا ون اہن حظ ٹھیک مطلب پتما آو وچ حض و توزا عمر بالحمیم عمر رضی اللہ تعالیٰ کور گرم آب ست وضو پتما آو ہوت کا حدیث تیوت ما آو حدیث تیل کت پٹھ اون امام بخاری رحمۃ اللہ علیہ اثر یوت حضرت عمر یم چیزن گوس نا کن سا تھا دھیان یم چیز ہچاو اس نئی نئی اچھا نہ نہ سہ گو تم بس ون یت اس یہ حمیم چھنا ات متعلق آو حدیث تہ کہیں ما آو حدیث کہیں ام کت پہ اون امس کیا استدلال کر وچ حض اس پہ ام برو کن احادیث تمن من اہتمام آمت کر سرد آب چھنا آمت کر کن مز اس آب آمت تھو بروٹ کن تم آب مشکہ یمن ٹھانڈ اس تر یل آمت تر یہ سرد آب اہتمام کنس ما گھ ذہنس مز تیل وچنہ آب سی وضو کرن یپر اخ روایت لا وضوء مما مست النار تات اخ ترجم یہ کہ اس چیز یہ اس آمت نا نار سی بنا ام سی وضو کہین پت تک من آمت یہ مسلے تیل آب وچنان نارس پہ ون یا وچنہ آب سی وضو کن کہین
امام بخاری رحمت اللہ علیہ شرح حضرت عمر رضی اللہ تعالیٰ عنہ سن اثر تمہیں سا کور گرم آب سے وضو صحابن نشن میلان اس اکثر مثال سرد آب چے تحت کیا وجہ کیا تم اس گرم موسم یہ اکثر اس ضرورت پہ کمی گرم آب تم ایشو بنان یل تم گرم آب آس تم راحت یل تم سرد آب آس اشو ایشو بنان یل سرد آب آس اش راحت تیل بنان یل گرم آب آس رت کال چن کہیں کرن سوال مثال کے طور پر سرد آب چھ وضو کرن کن یا کان چھ مش کرن مر وندس مش کرن اکثر سوال کیس وندس مش نیت ہکن سرد آب استعمال کرت کی لہذا احادیثن مز جس بچ معنی ہکھا نیرت یہ مکر سرد آب کوشش کان ہکا سوال پر سے تیل چھ سرد آب استعمال کرن افضل منظر ون تل سرد آب افضل استعمال کر افضل گو دپن نہ احادیثن مجھ دونوں چیز ثبت یا صحابن ہز عمل سب دم چیز ثبت لہذا یہ ہکو نن کہ سرد آب سے افضل کن گرم آب سے یہ ونو کہ حسب حال یمس یہ ضرورت آس تمس پہ تم سب وضو کر اسی کلالا شن کلالا آمت آیت کے بس حافظ صاحب شاید کا اخ سکنڈ بہ ون تک کلالا زن لفظ امچ کیا صورت و ان کان رجل یورس کلالتا اگر کا شخص آسی یمس کلالتا آسی کا یہ شاید سو شخص یمس صرف بین آسی ویرس بس پت کس آس رشتہ دار جوڑ یہ ولہ اخن او اختن یمس بویا بین آس یمس بویا بین آس اتھ آمت ون یہ سا کلال یہ اس انشاء اللہ تعالیٰ تفسیر کس بابس مز تر حضرت عمر رضی اللہ تعالیٰ سن کی روایت تمو سی انشاء اللہ تعالیٰ وضاحت و ان کان رجل یورس کلالتا او امراۃن ولہ اخن او اختن یمس بویا آس یا بین آس بیس آس نہ مزوز واخر دعوانا الحمد لله رب